أسۍ دِمو وۄنۍ ٲخرس پٮ۪ٹھ دعوت پننِس پیٖرِ رہبرس، یِم زن اتٮ۪ن سورُے چھُ یِہُنٛدُے، یِم زن فی الحال پنُن کلام اتٮ۪ن پیش کرن۔ جناب عبدالاحد لوڈٲرۍ صٲب، سٲنۍ پیٖرِ رہبر، یِم زن ییٚتٮ۪ن بہتر گوٚو پانے۔ رحمت، رحمت، رحمت۔ أتی، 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 یہِ چھُنہٕ اَسہِ تھٮ۪کنہٕ خٲطرٕ کوٚرمُت یہِ مُشاعرہ کینٛہہ، ییٚتہِ کوٚر یہِ پَہر کھنٛڈ اَسہِ۔ یہِ چھُ صرف محض یُس حقیٖقتُک علم، اِنسٲنیتُک علم، یہِ گوٚژھ برونٛٹھ پَکُن، یہِ گوٚژھ نہٕ ژھۄکُن کینٛہہ۔ تِم تہِ چھِ تِتھۍ أڑۍ، یِم دَپان چھِ یَتھ موٗل گالَس پٮ۪ٹھ، مگر یہِ صوٗفی ازم تہٕ حقیٖقتُک علم تہٕ اِنسٲنیتُک علم، یہِ گژھِ برونٛٹھ پَکُن۔ یِژٕے چھِ دٔلیٖل، تَوَے کوٚر یہِ مُشاعرہ۔ اَدٕ کٲنٛسہِ کٲنٛسہِ کیٛاہ چھُ لیوٗکھمُت، بیٚیہِ تہِ چھِ کینٛہہ شٲعر ییٚتہِ، مگر یِمَن نہٕ کلام پَنٕنۍ سۭتۍ ٲسمٕتۍ چھِ وٕنہِ کینٛہہ، یہِ کیٛاہ چھُ یَتٕچ اَکھ بِہِتھ۔ بیٛاکھ تہِ چھُ، بیٛاکھ تہِ چھُ، تہٕ تِم چھِ روٗدۍ پٮ۪نڈِنٛگٕے۔ وۄنۍ پَرٕ بہٕ یہِ غزل اَکھ، یہِ چھُ یہِ۔ مےٚ کوٚر اقرار بٔنِتھ کافر، بہٕ کھۄت بے دیٖن، بہٕ چھُس مۄخصر۔ یہِ بے دیٖن کیٛاہ چھُ؟ اگر أسۍ دَپو، حضرت اللہ تعالیٰ چھُ کُن، اَکُے۔ سُہ چھُنہٕ واریاہَن ہیٚنٛدۍ خۄداے، سِکہٕ خۄداے، بَٹہٕ خۄداے تہٕ سون مُسلمان خۄداے۔ یہِ چھُ اَکُے۔ اگر أسۍ وَنو کٲنٛسہِ، یہِ چھُ غٲر مُسلِم، أمۍ سٕنٛز ژَکھ تہٕ دٕے تھاوو، ہے، یہِ چھُنہٕ کینٛہہ، بہٕ چھُس مُسلمان۔ اَتہِ تہِ چھُ سُے کھڑا أمِس تھٲیِتھ، یُس مےٚ چھُ تھٲیِتھ۔ یُس مُسلمانَس، بَٹَس، سِکَس، تمام مِلتَن چھُ اَکُے کھڑا تھٲیِتھ۔ تَوَے چھُ بہٕ کھۄت بے دیٖن، بہٕ چھُس مۄخصر۔ اگر دیٖنا کانٛہہ ہُہ چھُ کُمہِ دیٖنہٕ، بہٕ چھُس بیٚکہِ دیٖنہٕ۔ یہِ گوٚو دٔنٛدیار۔ اَتہِ تہِ یِہوٚے چھُ، اگر حقارت کَرو أکِس ہیٚنٛدِس، ہے، یہِ چھُ پَران رام رام، بہٕ چھُس پَران اللہ اللہ۔ مگر اَتہِ تہِ رام تہِ سُے، اللہ تہِ سُے۔ اَتھ چھُ وۄنۍ بے دیٖن ژَٹٕنۍ یِم دیٖن ویٖن تہٕ کُن خۄداے رَٹُن۔ سُہ گوٚو یہِ، مےٚ کوٚر اقرار بٔنِتھ کافر۔ بہٕ کھۄت بے دیٖن، بہٕ چھُس مۄخصر۔ بہٕ من بیوٗٹھُم مےٚ کُل دفتر، سُہ چھُ سارنٕے ہٕنٛدٮ۪ن منن منٛز، مے یوت چھُنہٕ۔ بہٕ کھۄت بے دیٖن، بہٕ چھُس مۄخصر۔ نہ چھُس عٲبِد، نہ چھُس زٲہِد، نہ کانٛہہ ہم سفر، نہ چھُس وٲحِد۔ نہ چھُس عٲبِد، نہ چھُس زٲہِد، نہ کانٛہہ ہم سفر، نہ چھُس وٲحِد۔ نہ چھےٚ مسجد، نہ چھُ مندر۔ بہٕ کھۄت بے دیٖن، بہٕ چھُس مۄخصر۔ یہِ کُس وَنان؟ یَتھ چھُ ناو عین الحق۔ یہِ چھُ پانَے حضرت اللہ تعالیٰ وَنان، پننہِ زبان زٮ۪و بنٲومٕژ، آواز کَتہِ کھسان چھِ؟ اَتہِ چھا پاور لٲگِتھ یا سیٚلہٕ؟ یہِ چھُ پانَے وَنان، بہٕ چھُس یہِ، بہٕ چھُس ہُہ، بہٕ چھُس ہُہ۔ زبان زٮ۪و چھَس لٲجمٕژ پانسٕے یَپٲرۍ کِنۍ۔ اگر نہٕ یہِ آسہِ، لفظ بَنہِ نہٕ کَتھِ کینٛہہ۔ پَتہٕ وَنان، نہ چھُس بے گَر، نہ چھُم گَرٕ بار، نہ چھُس کُنہِ جایہِ سٲکِن دار، نہ بے بسکیٖن، نہ کُنہِ مُقرر۔ بہٕ کھۄت بے دیٖن، بہٕ چھُس مۄخصر۔ نہ چھُس دیو جِن، نہ چھُس آدم، نہ چھُس غم روٚس تہٕ نہ چھُم غم، نہ چھُس محتاج، نہ چھُس تاجور۔ بہٕ کھۄت بے دیٖن، بہٕ چھُس مۄخصر۔ نہ چھُس وٲصِل، نہ غٲر وٲصِل، نہ چھُم جنتُک طمع در دِل، نہ چھُم بالکل مےٚ جہنمُک ڈر۔ بہٕ کھۄت بے دیٖن، بہٕ چھُس مۄخصر۔ نہ چھُم اسلام، نہ کفرستان، نہ کانٛہہ مذہب، نہ چھُس مُسلمان۔ نہ چھَم کُنہِ ژھاے، نہ ژھانٛڈا، نہ چھُم قبلے، نہ چھُم ممبر۔ بہٕ کھۄت بے دیٖن، بہٕ چھُس مۄخصر۔ یہِ پَرو نوٚو۔ نہ چھُم اسلام، نہ کفرستان، نہ کانٛہہ مذہب، نہ چھُس مُسلمان۔ نہ چھُم قبلے تہٕ نہ ممبر۔ بہٕ کھۄت بے دیٖن، بہٕ چھُس مۄخصر۔ نہ چھَم کُنہِ ژھاے، نہ ژھانٛڈا وَتھ، نہ چھُس پادشاہ، نہ چھُس رعیت، نہ کٲنٛسہِ ماتحت، نہ چھُس افسر۔ بہٕ کھۄت بے دیٖن، بہٕ چھُس مۄخصر۔ نہ چھُس پۄختَے تہٕ نہ چھُس خام، نہ چھُم کینٛہہ ناو، نہ چھُس بے نام، نہ چھُس بے زر، نہ چھُس بازر۔ بہٕ کھۄت بے دیٖن، بہٕ چھُس مۄخصر۔ نہ آب نے نار، نہ خاک نے واو، نہ چھُم کانٛہہ باو، نہ چھُس بے باو، نہ چھُم شریٖک، نہ کانٛہہ ہمسر۔ بہٕ کھۄت بے دیٖن، بہٕ چھُس مۄخصر۔ وَنان لَوڈٲرۍ احد زانن، چھُ باوان عشقہٕ دیوانن۔ نہ تَتہِ نہ تَتہِ شُمار، نہ تَتہِ پَر پَر۔ بہٕ کھوٚت بے دیٖن، بہٕ چھُس مۄخصر، مےٚ کوٚر اقرار بٔنِتھ کافر، بہٕ کھوٚت بے دیٖن، بہٕ چھُس مۄخصر۔